کشمیٖرَس منٛز چھُ تُہُنٛد خٲر مقدم۔ ناظریٖن، گراؤنڈ زیٖرو پروگرام ہٮ۪تھ چھِ أسۍ تۄہہِ نِش بیٚیہِ وٲتمٕتۍ۔ أسۍ چھِ وٕنکیٚس اومپورہ بڈگامَس منٛز موٗجوٗد، ییٚتٮ۪ن کٔر سکوٗلی بچو أکِس مِلیٹن واکاتھانَس منٛز شرکت۔ Department of Food Control, Food Safety یَن چھُ یہِ کوٚرمُت منعقد پروگرام۔ مےٚ سۭتۍ چھِ ڈپارٹمنٹٕچ ڈپٹی کمشنر، تہٕ یِمن سۭتۍ کرو أسۍ گۄڈٕ کتھ، مقصد کیٛاہ اوس، تہٕ امہِ پتہٕ کرو أسۍ سٹوڈنٹس سۭتۍ تہِ کتھ، کیٛاہ میسیج ہٮ۪تھ نیرن تہٕ ییٚمہِ پتہٕ سماجس منٛز۔ میڈم، گۄڈٕ یژھو أسۍ تُہُنٛد ناو زانُن، سٲنۍ ناظریٖن تہِ یژھن تُہُنٛد ناو زانُن۔ مےٚ چھُ ناو Mrs Shagufa Jalal. I am Deputy Commissioner Food Safety Kashmir. مےٚ ؤنِو تُہۍ، ییٚتٮ۪ن گوٚو یہِ پروگرام آز، واکاتھان گوٚو، مقصد کیٛاہ چھُ، سماجس منٛز کیٛاہ میسیج گژھِ اَمہِ سۭتۍ؟ اَمہِ سۭتۍ گژھِ یہِ میسیج کہِ مِلیٹسَن ہٕنٛز اِمپاٹَنس، یِم کۭتیٛاہ ہیٚلدی چھِ اِنسان سٕنٛدِ خٲطرٕ۔ اگر أسۍ کنزیوٗم چھِ کران رایِس، تَتھ منٛز چھِ کاربوہایڈریٹس واریاہ آسان۔ چھِ کران یہِ پروگرام آز منعقد کہِ لُکن منٛز گژھِ ایویرنیس گژھٕنۍ۔ یہِ أسۍ چھِ یژھان لُکن ایویر کرٕنۍ کہِ تِم کٔرِن سا مِلیٹ بیسڈ کھٮ۪ن کھیٚنۍ تِم پروڈکٹس۔ اَسہِ چھِ اَمہِ برونٛہہ تہِ کٔرمٕتۍ واریاہ پروگرامز ہوٹلیرن سۭتۍ، بیکری سۭتۍ، بیکری ایسوسیشن والٮ۪ن سۭتۍ کہِ تِم کٔرِن پننٮ۪ن ریسِپین منٛز مِلیٹ بیسڈ فوڈس نا، مِلیٹ بیسڈ ریسِپیٖز کٔرِن تِم اِنٹرڈیوٗس پننٮ۪ن کھٮ۪ن یِمن بیکری پروڈکٹسن یا پننٮ۪ن یِم ہوٹلن منٛز چھِ کھٮ۪ن چٮ۪ن بنان تتھ منٛز۔ بِلکُل۔ ناظریٖن، بہٕ وَنہٕ تۄہہِ یِتھ کٔنۍ یِمو ووٚن، مِلیٹ بیسڈ فوڈ، تَتھ کھٮ۪نَس کۭتیٛاہ فٲیدٕ چھِ، کیٛازِکہِ اگر أسۍ وٕچھو، کٲنٛسہِ تہِ ڈایٹِشَنَس نِش گژھو، کَتھ مقدارَس منٛز چھِ پروٹیٖن، کَتھ مقدارَس منٛز یِم باقٕے وایٹامِنٕز چھِ، تِم کۭتیٛاہ ضروٗری چھِ أکِس اِنسانَس ہیٚلدی بَناونہٕ خٲطرٕ۔ اگر أسۍ وٕچھو مِلیٹسَن ہٕنٛدۍ، یِم چھِ آسان پروٹیٖنایزٕڈ تہٕ ہیٚلدی فوڈ چھِ، گلوٗٹن فری چھِ یِم آسان، کیٛازِکہِ أکِس اِنسان سٕنٛز باڈی منٛز یِم چیٖز ضروٗرت چھِ آسان، مِلیٹس چھِ تِم چیٖز واریاہ حدس تام کران پرووایڈ۔ تہٕ سٹوڈنٹس تہِ چھِ کینٛہہ ییٚتٮ۪ن۔ مےٚ سۭتۍ ؤنِو تُہۍ، آز ییٚتٮ۪ن کٔرٕو تۄہہِ واکاتھان ریلی منٛز شرکت، کیٛازِکہِ اگر تُہۍ وٕچھان ٲسِو، سماجس منٛز یا مارکیٹس منٛز چھُ وٕنکیٚس واریاہ انہایجینک فوڈ آسان، چاہے فاسٹ فوڈ چھُ یا باقٕے چیٖز چھِ۔ ییٚمہِ پتہٕ کُس میسیج ہٮ۪تھ نیٖرِو تُہۍ پننِس گرس تہٕ پننِس سماجس؟ سب سے پہلے میں بولوں گا کہ مطلب جیسے ہم نے یُس اَسہِ ییٚتٮ۪ن یہِ پروگرام ہیلڈ کوٚر، اَتھ چھُ اَکُے مقصد کہِ جو مِلٹ بیسڈ یُس فوڈ چھِ، أسۍ کَرو سُہ زیادٕ کنزیوٗم۔ کیٛازِ یُس اَسہِ سٹیپل فوڈ چھِ یَتھ منٛز جموں کشمیٖرَس منٛز، وہ ہمارا رائس ہے، تہٕ یُس رائس چھُ، سُہ چھُ فل آف کاربوہائیڈریٹس، اس میں کاربوہائیڈریٹ زیادہ ہوتے ہیں۔ لیکن اگر مِلٹس کی بات کریں گے، تَتھ منٛز چھِ کاربوہائیڈریٹ لیول کم آسان، تہٕ بیٚیہِ چھُ اَسہِ سُہ اوبیسٹی نِش بچاوان۔ تہٕ سٲنۍ میسیج چھِ سانٮ۪ن گرِکٮ۪ن، سٲنِس سماجس یِہے کہِ تُہۍ کٔرِو سا مِلٹ بیسڈ فوڈ مطلب کنزیوٗم، کیٛازِ سُہ چھُ اَسہِ واریاہ فٲیدٕ مند۔ یِتھ پٲٹھۍ میم تہِ ووٚن گۄڈٕنیتھٕے، مطلب وہ جو مِلٹ بیسڈ فوڈ ہوتا ہے، مطلب جو کہ ہمارے بیکرس ہے، مطلب تِمن تہِ گژھِ، مطلب تِمن تہِ چھِ اَسہِ مطلب اَمہِ چیٖز ایویر کرٕنۍ کہِ مطلب یِم تہِ تِم پروڈکٹس چھِ بناوان، تَتھ منٛز ہسا گژھن مِلٹ بیسڈ پروڈکٹس یوٗز کرٕنۍ۔ بِلکُل۔ مےٚ ؤنِو تُہۍ پَنُن ناو تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ رِہاب نواز فرام وہاپورہ بڈگام۔ مےٚ ؤنِو تُہۍ آز واکاتھان ریلی منٛز یِتھ کٔنۍ یِمو ووٚن، کیٛاہ ایویرنیس ہٮ۪تھ گژھو أسۍ وۄنۍ سماجَس نِش؟ تُہۍ ؤنِو مےٚ پَنُن پٔرسٕنَل ایکسپیٖریَنس، کوٗتاہ ضروٗری چھُ ہایجینِک فوڈ؟ آز چھِ 4 اکتوبر 2023۔ أسۍ چھِ مَناوان International Millets Day with collaboration with United Nation and Food Agriculture, Food Safety. اَمیُک اکھ ضروٗری مقصد چھُ کہِ اَسہِ پَزَن مِلٹس کھیٚنۍ، تِکیٛازِ اَتھ منٛز چھِ واریاہ پروٹیٖنٕز آسان، وِٹامِنٕز، کیلشیم ویلشیم، یِم سانہِ خٲطرٕ واریاہ ضروٗری چھِ۔ یِم أزِکۍ مطلب نوجوان چھِ یا أزِکۍ مطلب یۄس جنریشن، یہِ چھِ زیادٕ کران وِد اوبیسٹی، تِکیٛازِ أسۍ چھِ واریاہ مارکیٹنگ فوڈ کھٮ۪وان، سُہ چھُنہٕ آسان سانہِ خٲطرٕ خاص کینٛہہ۔ أسۍ چھِنہٕ پھل ول بِلکُل کھٮ۪وان کِہیٖنۍ۔ اَسہِ پَزَن مِلٹس کھیٚنۍ، اَمہِ سۭتۍ چھِ أسۍ واریاہ مطلب اَتھ منٛز چھِ واریاہ تِم چیٖز یِم سانہِ خٲطرٕ واریاہ ضروٗری، بِلکُل، واریاہ ضروٗری چھِ۔ بِلکُل۔ سر، مےٚ ؤنِو تُہۍ، کیٛازِکہِ تُہۍ چھِو بڈگام ڈپارٹمنٹس اَتھ فوڈ کنٹرول، فوڈ اَتھ ہیڈ کران۔ اگر أسۍ وٕچھو، وٕنکیٚس چھِ وٕچھان مارکیٹس منٛز اَسہِ تِم ریڈی میڈ رِستہٕ چھِ یِوان، کباب چھِ یِوان، تِمن خٲطرٕ کیٛاہ اقدامہ چھُو تۄہہِ کوٚرمُت؟ کیٛازِکہِ لوٗکھ چھِ واریاہن جایَن شکایت کران، سُہ چھُ انہایجینِک۔ تُہُنٛد ڈپارٹمنٹ کِتھ کٔنۍ چھُ تِمن پٮ۪ٹھ کاروٲیی کران، کِتھ کٔنۍ چھِ تِم چیک گژھان؟ وٕچھ حظ، اَسہِ چھِ آسان فیٖلڈَس منٛز food safety officers available, یِم زَن فریکوینٹلی سیمپلنگ کران چھِ۔ اگرے کُنہِ تہِ جایہِ کانٛہہ چیٖز سب سٹینڈرڈ یِیہِ یا کانٛہہ چیٖز خراب یِیہِ، تَتھ چھِ پرٛازِکیوٗشن گژھان۔ اَسہِ چھِ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھٕ واریاہ ڈرایو کٔرمٕژ اَتھ مُتعلِق کہِ یِم زَن یِم، اگر نہٕ اَتھ، بیسِکلی یُس یہِ فرٛوزٕن آیٹم چھُ، اَتھ گژھِ کولڈ چین آسٕنۍ منٛز فرٛوزٕن آیٹمس۔ اگرے یہِ اورٕ یورٕ ڈَلہِ اَتھ منٛز، اَتھ فریزنگ کنڈِشن منٛز، then it becomes little bit unhealthy. But if it is kept in, یَتھ منٛز اگرے چِلرَس منٛز تھاوو یہِ کانسٹنٹ ٹیمپریچرس منٛز، دین اگر یہِ سیفلی بناونہٕ آمُت اوس، تیٚلہِ چھُ یہِ سیف کھیوٚن۔ اگرے یہِ اتھ ویریشن اِن ٹیمپریچر آسہِ، مطلب پاور یی گژھِ، تَتھ منٛز چھُنہٕ یہِ بَنان سیف کینٛہہ۔ اگرے کٲنٛسہِ تہِ اَتھ مُتعلِق کانٛہہ تہِ شِکایت آسہِ، سُہ ہیٚکہِ 104س پٮ۪ٹھ کٔرِتھ اَسہِ اطلاع۔ أسۍ کَرو سۄ کمپلینٹ تَمی ساتہٕ ایڈریس، ییٚمہِ ساتہٕ تہِ سُہ کمپلینٹ اَسہِ نِش واتہِ۔ اَمہِ وَرٲے تہِ چھِ اَسہِ واریاہ چالان ترٛٲومٕتۍ ایجوڈِکیٹِنٛگ آفیسرَس نِش۔ تِم چھِ واریاہ وٕنکیٚنَس ڈی سی آفِسَس منٛز، یِمَن خلاف ایکشن چھِ آمٕژ نِنہٕ تہٕ بیٚیہِ تہِ یی نِنہٕ۔ أسۍ چھِ اَتھ پٮ۪ٹھ فٔردَر یُس زَن سٹرکنیس چھےٚ، سُہ چھِ أسۍ کران تہِ تہٕ اور روزو تہِ کران۔ تہٕ ناظریٖن، یِتھ کٔنۍ بہٕ تۄہہِ وَنہٕ، ییٚتٮ۪ن چھُ بینر تہِ، کیٛازِکہِ یہِ چھُ انٹرنیشنل ایئر آف مِلیٹس، یُس یہِ 2023 چھُ، یہِ چھُ انٹرنیشنل ایئر آف مِلیٹس، تہٕ اَتھ منٛز چھُ سون مُلک انڈیا چھُ اَتھ منٛز لیڈ کران۔ میسیج چھِ یی، پیغام چھِ یی، اگر أسۍ سٲنِس مُلکَس منٛز یِم مِلیٹس چھِ نیران، زیادٕ کھۄتہٕ زیادٕ یِم کنزیوٗم کَرٕنۍ۔ ییٚلہِ أسۍ یِم زیادٕ کھۄتہٕ زیادٕ کنزیوٗم کَروکھ، سون مایِنٛڈ تہِ روزِ فرٛیش، سانہِ باڈی تہِ میلن اَصٕل چیٖز یِم اَتھ ضوٚرَتھ چھِ۔ اُمید چھِ یِتھ کٔنۍ ییٚتہِ واکتھان گوٚو، سماجَس منٛز واتہِ میسیج، اَنہایجینِک فُڈ کَرَن لوٗکھ ایوایِڈ، ہایجینِکَس پٮ۪ٹھ خاص کر مِلیٹسَن کُن گژھِ لُکَن ہُنٛد رجوع۔ عابد حسین، نیوز 18، بڈگام۔ نیوز 18 جموں کشمیر، لداخ، ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز چھُس بہٕ موجوٗد ہانجی ویرا سنگپور بلاکس منٛز، یتھ منٛز اسہِ کینٛہہ دۄہ برونٛٹھ وُچھ تہِ یِم 500 بلاک آیہِ، ایسپریشنل بلاک آیہِ مُلکس منٛز یعنی منتخب کرنہٕ۔ تِمن منٛز آو ڈسٹرکٹ بارہمولہس منٛز سنگپورہ بلاک تہِ وٲحد اکھ بلاک یُس تتھ لسٹس منٛز آو منتخب کرنہٕ۔ تہٕ تتھ سلسلس منٛز چھِ مُختٔلِف پروگرام وٕنکیٚس گژھان سنگپور بلاکس منٛز، یعنی سنکلپ سپتاہ پروگرامس تحت چھِ مُختٔلِف وٕنکیٚس پروگرام گژھان، یتھ منٛز أسۍ آز کتھ کرو ICDS سنگپورٕچ۔ یعنی ICDS سنگپورہ یُس چھُ، تِہنٛدِ طرفہٕ تہِ چھِ مُختٔلِف پروگرام وٕنکیٚس آنگن واڑی ہٕنٛدۍ گژھان۔ یعنی مُختٔلِف جاین گٔے آز دۄہس منٛز واریاہ پروگرام، تہٕ یتھ منٛز آز ہٲنزیر تہِ گوٚو، کھنپیٹ سنگپور یا باقٕے جاین تہِ گٔے۔ تہٕ یتھ منٛز اکھ پہلو اکھ یہِ روٗد زِ یُس ایگریکلچر ڈپارٹمنٹ اوس، اتھ منٛز ٲسۍ مُختٔلِف یعنی ڈپارٹمنٹن ہٕنٛز افسران تہِ شٲمِل، ڈپارٹمنٹ شٲمِل، یتھ منٛز ٲسۍ ICDS یۄس CDPO سنگپورہ چھِ، ثریا جی، تِم تہِ ٲسۍ یتھ منٛز، تہٕ مُختٔلِف یِم اَسہِ پروگرام آفیسر ٲسۍ، ڈسٹرکٹ پروگرام آفیسر، تِم ٲسۍ یتھ منٛز شٲمِل۔ تہٕ سۭتۍ سۭتۍ ایگریکلچر ڈپارٹمنٹٕچ اگر أسۍ کتھ کرو، تِمو ہوو یِم ییٚتہِ آنگن واڑی ورکرس چھِ، ہیلپرس چھِ یا سپروایزرس چھِ، تِمن ہاوُکھ کچن گارڈن کِتھ پٲٹھۍ چھُ اَسہِ گرن منٛز تیار کرُن، تتھ منٛز کِتھ پٲٹھۍ چھِ اَسہِ سبزی وۄپداوٕنۍ، تہٕ وارِ یِم اَسہِ چھِ تِمن وارٮ۪ن منٛز کِتھ پٲٹھۍ چھِ اَسہِ سبزی وۄپداوٕنۍ، تاکہِ أسۍ ہٮ۪کو گرن منٛز وٲر تیار کٔرِتھ، سبزی تیار۔ یِمن آیہِ کینٛہہ گایڈنس کرنہٕ، جانکٲری دِنہٕ، تہٕ مُختٔلِف وارٮ۪ن منٛز یتھ منٛز یِم ایکسپٲرٹ ایگریکلچر ڈپارٹمنٹٕکۍ ٲسۍ، تِمو ووٚن یِمن کِتھ پٲٹھۍ چھُ اَسہِ کھادٕ چھَنہٕ استعمال کرنہِ اَسہِ کِہیٖنۍ، یا أسۍ چھِ باقٕے یِم أسۍ ادویات کُش دوا چھِ أسۍ استعمال کران کیٚمۍ مارنہٕ خٲطرٕ، تہٕ تِم چھِنہٕ اَسہِ استعمال کرنہِ۔ یِمن ووٚنُکھ کینٛہہ ٹِپس، تہٕ یِم آنگن واڑی یِم ورکرس ہیلپرس چھِ، یِم چھِ ایز ایمبیسڈر کران یِم کٲم، یِم کران صُبحس پننٮ۪ن علاقن منٛز، پننٮ۪ن آنگن واڑی حدوٗدن منٛز ونان یِم باقین گرٕ والٮ۪ن تہِ، یعنی تِمن زنانن ونان یِم گرن منٛز کِتھ پٲٹھۍ چھِ اَسہِ کچن گارڈن استعمال کرُن۔ ؤلِو، اَسہِ سۭتۍ چھِ یِمے مٲہِر تہِ، تہٕ اَسہِ سۭتۍ چھِ آنگن واڑی ورکر ہیلپرس تہِ، تہٕ یِمنٕے نِش بوزو أسۍ یِمن کوٗتاہ مُفیٖد مشورٕ آیہِ دِنہٕ تہٕ کیٛاہ کیٛاہ فٲیدٕ میلہِ یِمن اَمہِ سۭتۍ۔ ؤلِو، یِہنٛدِ زبٲنۍ بوزو أسۍ۔ أسۍ حظ چھِ ایگریکلچر ڈپارٹمنٹ پٮ۪ٹھٕ، زون کھنپیٹ پٮ۪ٹھٕ JEO، junior extension officer. تہٕ مےٚ حظ ہیٚچھنٲے یِم کِچن گارڈنَس مُتعلِق، کِچن گارڈن بیڈ کِتھ پٲٹھۍ چھِ بَناوُن، تہٕ بیٚیہِ سویِنٛگ کَتھ کَر چھِ یِوان کَرنہٕ، ٹایم آف سویِنٛگ۔ تہٕ نمبر دوٚیِم، بیٚیہِ ہوو مےٚ یِمَن سُہ آرگینِک فارمِنٛگ، فرٹِلایزَر کَرُن چھُ ایوایِڈ، پیسٹِسایڈ کَرُن چھُ ایوایِڈ، تہٕ بیٚیہِ یُس حظ یہِ فنجِسایڈ، سُہ چھُ کَرُن ایوایِڈ۔ تَتھ مُتبٲدِل کیٛاہ ہیٚکِو تُہۍ استعمال کٔرِتھ؟ کیٛازِ پیسٹ چھِ وَسان، فنگس ڈِزیٖز چھِ وَسان، تہٕ زٔمیٖن چھِ اَسہِ وٕنکیٚنَس عٲدی بَنیمٕژ کَمِچ حظ؟ فرٹِلایزَرٕچ۔ تَمہِ بدلہٕ کیٛاہ ہیٚکِو تُہۍ استعمال کٔرِتھ؟ بیٚیہِ یُس تۄہہِ گَرِ مکانَس منٛز، پنٛنِس کِچنَس منٛز ویسٹیج نیرِ یا کِچن گارڈنَس منٛز ویسٹیج نیرِ، تَتھ کِتھ پٲٹھۍ ہیٚکِو تُہۍ ؤرمی کمپوسٹ بَنٲیِتھ؟ تہٕ تَمہِ خٲطرٕ کیٛاہ چھُو تۄہہِ کَرُن؟ کِتھ پٲٹھۍ چھُ تۄہہِ دۄب کھَنُن؟ یُس أنٛدرٕ کِچنُک ویسٹ نیرِ یا کِچن گارڈنُک ویسٹ نیرِ، تہٕ تَتھ ہیٚکِو تُہۍ پَنٕنۍ ؤرمی کمپوسٹ کھاد بَنٲیِتھ، سُہ ہیٚکِو پنٛنِس کِچن گارڈنَس منٛز استعمال کٔرِتھ۔ یُس پنٛنِس کِچنَس سۭتۍ آسہِ زٔمیٖنَس 2 مَرلہٕ، 3 مَرلہٕ، تہٕ یہِ چھِنہٕ آسان کمرشل حظ کینٛہہ، یہِ چھِ آسان صرف پنٛنہِ یوٗز خٲطرٕ۔ آز حظ ووٚن اَسہِ سَرَن کہِ تۄہہِ کٔژ باے کٔژ چھُو چَمنہٕ بَناوُن، 3 فُٹ گژھِ تَتھ برٛیڈٕتھ آسٕنۍ۔ اگر بٕتھِ کوٗتاہ تہِ لینٛگٕتھ آسہِ، تَتھ چھُنہٕ پَرواے کِہیٖنۍ تہِ، کھۄر گژھِ نہٕ تَتھ منٛز وَسُن کِہیٖنۍ تہِ۔ بیٚیہِ ووٚن یِمو آز یَتھ سیٖزنَس منٛز، گویا کہِ آز چھُ اکٹوٗبر حظ، آز کُس کُس سیٖڈ ہٮ۪کو أسۍ ؤوِتھ، آز کۄس کۄس سویِنٛگ ہٮ۪کو أسۍ کٔرِتھ۔ بیٚیہِ ووٚنُکھ یہِ فرٹِلایزَر یُس چھُ، کھاد، یوٗریا چھےٚ، ڈاے چھِ، اَمہِ سۭتۍ چھُ سانٮ۪ن سبزیَن نۄقصان واتان۔ اَتھ برعکس اگر أسۍ گَرَس منٛز ژھۄٹھ نیران چھُ، دۄبہٕ ہن کھَنو، تٔتھۍ منٛز کَرو یہِ گاسہٕ شاسہٕ، کانٛہہ تہِ ژھۄٹھ آسہِ جمع، تَتھ بَنہِ اَسہِ بہتریٖن کھاد۔ اَسہِ چھَنہٕ مارکیٹَس منٛز کھاد اَننٕچ ضروٗرت کِہیٖنۍ تہِ۔ بیٚیہِ چھِ أسۍ آنٛگن واڑی منٛز آسان اَکھ پروگرام، اَکھ پارٹ اَکھ حظ پوشن واٹِکا۔ تہٕ اگر نہٕ اَسہِ کُنہِ ساتہٕ نیوٗٹرِشَن سٮ۪نٹَرَس آسہِ، پَتہٕ آسَن اَسہِ گۄگجہِ آسَن، مُجہِ آسَن، ہاکھ آسہِ، اَلہٕ آسہِ، أسۍ چھِ اَموٕے آنٛگن واڑی سٮ۪نٹَر پوشن واٹِکا وۄپداوان آنٛگنَس منٛزٕے لۄکُٹ مۄکُٹ وارِ چَمُن، أسۍ چھِ تَمہِ منٛز کَڑان حظ۔ باقٕے حظ ووٚن اَسہِ، اَسہِ اوس ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ اوٚن، یِمو ووٚن کِچَن گاڈَن کِتھ پٲٹھۍ چھِ أسۍ بَناوان۔ یہِ حظ ووٚن یِمو ڈوٗر چھُ بَناوُن، اَتھ گژھِ اَپٲرۍ یَپٲرۍ اَتھٕ تَرُن، کانٛہہ کھاد چھَنہٕ کَرٕنۍ اِستعمال۔ بیٚیہِ چھِ یَتھ کیٛاہ وَنان، یہِ حظ یہِ گَرسٕے منٛز ہٮ۪کو أسۍ یہِ بَنٲیِتھ۔ برٛونٛہہ کَنہِ تہِ اَتھ چھِنہٕ، أسۍ چھِ دَوا چھَکان، کھاد کَران، تہِ چھُنہٕ کَرُن کینٛہہ۔ اَسہِ چھُ یَتھ کیٛاہ وَنان، یُس یہِ سانہِ ذٔریعہٕ یہِ پروگرام گوٚو ؤرکَرَن ہٕنٛدِ ذٔریعہٕ، یہِ حظ واتناوَن یِم گَرٕ گَرٕ واتناوَن یِم سانہِ، اَسہِ چھِ مُختٔلِف آنٛگن واڑی سٮ۪نٹَر آسان، گامَس منٛز چھِ زٕ تہِ ژور تہِ، یِم وَنَن، یِم اَسہِ فیٖمیل چھِ، اَسہِ چھِ زیادٕ فیٖمیلَن سۭتۍ وابستگی، یِم وَنَن فیٖمیلَن کِتھ کٔنۍ چھِ کِچَن گاڈَن بَناوُن، کھادِ روٚستُے کِتھ کٔنۍ چھِ سبزی کَرٕنۍ تیار، مَٹر چھِ، ہاکھ چھِ، پالک چھِ۔ ڈِپاٹمٮ۪نٛٹ تہِ چھِ آمٕتۍ، یِمو ہوو اَسہِ کِتھ کٔنۍ چھُو تۄہہِ وَوُن، یِمو ووٚن کِچَن گاڈنِنٛگ ساروی کھۄتہٕ، دوٚپُکھ یہِ گژھِ رَٹُن تُہۍ، کیٛاری آسہِ رَٹُن 2 پٮ۪ٹھ 3 فُٹ تانٮ۪تھ، یَتھ اَسہِ اَتھٕ واتہِ اَپارِ پٮ۪ٹھ یَپور تانۍ۔ بیٚیہِ ووٚن یِمو، دوٚپُکھ پیسٹِسایڈٕس گژھن نہٕ یوٗز کَرٕنۍ کینٛہہ، أسۍ ہسا چھِ وۄنۍ زیادٕ زور دِوان آرگینِک فارمِنٛگ پٮ۪ٹھ۔ أسۍ چھِنہٕ وَنان پیسٹِسایڈٕس، اِنسٮ۪کٹِسایڈٕس لَگٲیِو، أسۍ چھِ وَنان آرگینِک فارمِنٛگ کٔرِو، تِتھ کٔنۍ کٔرِو گَرٕ کُلی، ییٚمہِ سۭتۍ نہٕ نۄقصان دہ گژھِ کِہیٖنۍ۔ یِمو ووٚن، دوٚپُکھ یہِ، دوٚپُکھ تۄہہِ اگر آسیو گَرے آسیو تۄہہِ ٹٮ۪ٹھوَن آسیو، تُہۍ ہیٚکِو سُے پاکوِتھ، 1 لیٖٹر کٔڑِتھ تَتھ، سُہ ہیٚکِو تُہۍ أکِس یَتھ بٲتلہِ منٛز تھٲیِتھ، تَتھ ہیٚکِو تُہۍ 8 لیٖٹر آب کٔرِتھ یہِ مِکٕس۔ تہٕ مگر تیوٗتاہ ہیٚکہِ نہٕ أکِس وارِ لٔگِتھ اَکے ساتہٕ کینٛہہ، تُہۍ ہیٚکِو یہِ تھٲیِتھ یِتھَے کٔنۍ، پَتہٕ ہیٚکِو تُہۍ سپرے کٔرِتھ ؤریَس اَمہِ خٲطرٕ۔ بیٚیہِ حظ ووٚن یِمو، دوٚپُکھ زیادٕ چھُنہٕ أسۍ کَران اِنسٮ۪کٹِسایڈٕس، پیسٹِسایڈٕس یوٗز کینٛہہ، اَمہِ سۭتۍ ہسا چھُ نۄقصان دہ گژھان سَر۔ واتناو یہِ میسیج پنٛنہِ آنٛگن واڑی سٮ۪نٹَر تھرٛوٗ سَر، پرٛٮ۪تھ أکِس گَرٕ گَرٕ واتناوو أسۍ اَمِچ میسیج، کیٛازِکہِ اَسہِ سۭتۍ چھِ زیادٕ چھِ اَسہِ وابستہٕ فیٖمیلنٕے سۭتۍ، اَسہِ چھُ ہوم وِزِٹ تہِ چھِ أسۍ کَران، أسۍ واتناوو یہِ گَرٕ گَرٕ تِمنٕے یِمَن فیٖمیلَن پٮ۪ٹھ، یِم زیادٕ زٔمیٖندٲری پٮ۪ٹھ چھِ دِوان زیادٕ زور، أسۍ واتناوو تِمَن پٮ۪ٹھ یہِ، کیٛازِکہِ اَسہِ تہِ چھُ أتھۍ پوشَن واٹِکا سۭتۍ چھِ أسۍ تہِ وابستہٕ کَران، اَسہِ چھِ ڈِپاٹمٮ۪نٛٹَس منٛز اَکھ مین تھیٖم تہِ پوشَن واٹِکا، أسۍ کَرو پانہٕ تہِ یوٗز، لوٗکَن نِش تہِ واتناوو۔ ناظریٖن، تۄہہِ بوٗزوٕ یِہِنٛدِ زبٲنۍ زِ کِتھ پٲٹھۍ آو یِمَن وَننہٕ زِ یہِ گایڈَنٕس دِنہٕ زِ کِچَن گاڈَن کِتھ پٲٹھۍ چھِ اَسہِ بَناوٕنۍ گَرَن منٛز، أسۍ کِتھ منٛز تہِ پنٛنٮ۪ن آنٛگنَن منٛز تہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ مُختٔلِف طریٖقَن منٛز ہٮ۪کو أسۍ سبزی وۄپدٲیِتھ۔ أسۍ کَرو اُمید زِ یۄس یِمَن یہِ گایڈَنٕس میٖج، یہِ گایڈَنٕس واتہِ باقیَن لُکَن تامَتھ تہِ، باقیَن زَنانَن تامَتھ تہِ، تہٕ تِم ہٮ۪کَن صُبحَس پنٛنٮ۪ن گَرَن منٛز پَنُن فصل وۄپدٲیِتھ تہٕ پَنٕنۍ سبزی وۄپدٲیِتھ، یُس تِمَن دۄہ دِش بکار لَگہِ گَرَن منٛز کھٮ۪ن چٮ۪نَس خٲطرٕ، تہٕ تِم ہٮ۪کَن تَتھ پٮ۪ٹھ پَنُن، یعنی سُہ سبزی ہٮ۪کَن تِم وۄپدٲیِتھ، صُبحَس ہٮ۪کَن تِم تٔتھۍ پٮ۪ٹھ پَنُن گُزارٕ تہِ کٔرِتھ۔ دِیِو بیٚکِس أکِس شُمارَس تام اِجازت۔ آداب۔ लाहौल घाटी में सब्सिडी खत्म होने से दोगुनी हुई 12 लड़कियों की कीमत। जिला एनजीओ प्रधान ने प्रदेश सरकार से सब्सिडी जारी रखने की लगाई गुहार। मंडी में बारिश और भूस्खलन के कारण हाईवे बंद हो रही आवाजाही के बाद एनएचएआई ने शुरू किया टनल बनाने के प्रपोजल का कार्य। अब टनलों से होकर गुजरेगा मंडी से पंडोह तक फोर लेन। केलोंग में हुआ आयुष्मान भव का शुभारंभ। कार्यक्रम का मुख्य उद्देश्य देश और प्रदेश के लोगों को स्वास्थ्य सेवा स्कीम और सेवाओं के प्रति जागरूक करना, घर घर आयुष्मान कार्ड वितरित करना है। शिमला में आयोजित हुआ स्वच्छता अभियान। भाजपा प्रदेश प्रभारी अविनाश राय खन्ना ने बताया, स्वच्छता अभियान भाजपा के सेवा पखवाड़ा का भाग। भाजपा युवा मोर्चा की भी की जा रही जमकर तारीफ। किन्नौर में वाइब्रेंट विलेज कार्यक्रम के तहत राज्यपाल शिव प्रताप शुक्ल ने किया नाको और लियो गांव का दौरा। स्थानीय लोगों से बात कर बढ़ाया उनका हौसला। सड़क संबंधी मांगों को हल करने का दिया आश्वासन। बद्दी में केमिकल युक्त जहरीला पानी छोड़े जाने से लोग परेशान, सरकार से उठा रहे कार्रवाई करने की मांग। पुंछ में ईद के उपलक्ष्य में स्कूली बच्चों ने निकाला मिलाद रैली। अमन, एकता और भाईचारे का दिया गया संदेश। जम्मू में मुख्य अतिथि औद्योगिक मंत्री सोम प्रकाश की अगुवाई में रोजगार मेले का किया गया आयोजन। 105 लोगों को सौंपे गए नियुक्ति पत्र। जम्मू के पीरबाग एरिया में आतंकी के ओजीडब्ल्यू के घर पर जांच एजेंसी का छापा, मौके से इलेक्ट्रॉनिक उपकरण किए गए बरामद। यूएन में इंडिया के पाकिस्तान को घेरने पर यूएन एम्बेसडर ने कहा, वो कश्मीर गए। نیوز 18 جموں کشمیر لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سعید منظور۔ آز چھِ أسۍ ترٛالہِ کِس أکِس دوٗر اُفتاد گُجر بستی علاقس منٛز موٗجوٗد، یَتھ بنگڈار ونان چھِ۔ اگر ییٚمہِ علاقٕچ أسۍ کتھ کرو، یتھ علاقس منٛز چھِ لُکن واریاہ زیادٕ پریشٲنی۔ گۄڈٕنِچی کتھ چھِ، یتھ علاقس منٛز چھُنہٕ کٔدٕل کِہیٖنۍ، یتھ چھُ نالہٕ اکھ وسان، تتھ چھُنہٕ کٔدٕل کِہیٖنۍ، ییٚمہِ سۭتۍ یِمن لُکن واریاہ زیادٕ پریشٲنی چھِ، کیازِ کہِ ییٚمہِ ساتہٕ تہِ آب وسان چھُ، یہِ علاقہٕ چھُ ڈسکنیکٹ گژھان باقٕے علاقن سۭتۍ، تہٕ ییٚتہِ کٮ۪ن لُکن چھِ واریاہ زیادٕ پریشٲنی تَمہِ ساتہٕ گژھان۔ سۭتۍ سۭتۍ اگر أسۍ آبٕچ کتھ کرو، آبٕچ تہِ چھِ ییٚتہِ پریشٲنی تہٕ باقٕے پریشٲنی تہِ چھِ یتھ علاقس منٛز۔ ییٚتِکۍ لُکھ چھِ پٔتمیو کینٛژو ؤریو پٮ۪ٹھ ڈِمانڈ کران کہِ ییٚتہِ گوٚژھ کٔدٕل گژھُن، مگر وُنیُک تام چھُنہٕ یہِ کٔدٕل گژھان کینٛہہ۔ اَسہِ سۭتۍ چھِ ییٚتِکۍ لُکھ موٗجوٗد، یِمن سۭتۍ کرو کتھ، یِم ونن کیٛاہ مسلہٕ چھُ یِمن۔ حٲج صٲب، کیٛاہ ناو چھُ تہٕ کیٛاہ مسلہٕ چھُ تۄہہِ؟ السلام علیکم، مےٚ حظ چھُ ناو فضل دیٖن۔ بہٕ حظ چھُس ییٚتہِ گُتروٗ بنگڈار روزان۔ اَسہِ حظ چھُ گۄڈٕنیُکُے مسلہٕ، اَسہِ چھُنہٕ کٔدٕل کِہیٖنۍ۔ اَسہِ حظ چھُ 15-15 دۄہَن بَچہٕ گژھان بِہِتھ، رٮ۪تَس رٮ۪تَس گژھان بِہِتھ، ییٚلہِ سونٛتہٕ کالَس شیٖنہٕ آبَس منٛز تہِ چھِ گژھان تِم بنٛد۔ اَسہِ ہسا چھُنہٕ تعلیٖم واتان برابر بَچَن کِہیٖنۍ۔ اَسہِ ہسا چھِ بے دوٗن ترٛٲومٕتۍ گورمٮ۪نٛٹَن أکِس اَنٛدَس کُن، زَن چھِنہٕ أسۍ ییٚتہِ ہِندُستانٕکۍ بَسَن وٲلی۔ اَسہِ ہسا گوٚژھ سڑک، کٔدٕل، آب تہٕ باقٕے سہوٗلیت، بیٚیہِ أنٛدروٗنی یِم کوچ چھِ، یِم تہِ چھِنہٕ سانہِ خٲطرٕ دِوان اَسہِ کِہیٖنۍ۔ لہذا کٔرِتھ أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کران کہِ اَسہِ ہسا گوٚژھ کٔدٕل، سڑک دِنۍ۔ اَسہِ ہسا بیٚیہِ بَچہٕ سٲنۍ چھِ، یِم چھِ دربٕدر گژھان۔ خۄدا صٲبنہِ خٲطرٕ اَسہِ دیٖتو یہِ کٔدٕل، سڑک، یُتھ سٲنۍ بَچہٕ تہِ ہٮ۪کان کانٛہہ تعلیٖم حٲصِل کٔرِتھ، دُنیاہَس پٮ۪ٹھ ہٮ۪کان تِم تہِ پَنُن روزگار چلٲیِتھ، أچھَن گاش یی ہا تِمَن پَڑھایہِ سۭتۍ۔ ییٚلہِ نہ سۄ چھیی، اَسہِ چھِ تی یہِ 100 ؤری پرٛٲنۍ ٲسۍ، تی چھِ آز سٲنۍ نٔوۍ بَچہٕ تہِ۔ اَسہِ ہسا چھِ یِہوٚے اپیٖل، اَسہِ گوٚژھ کٔدٕل، سڑک تہٕ بیٚیہِ چھُ آبُک پرابلم۔ آب چھِ 40-50 ؤری برونٛٹھ پایپ ترٛٲومٕتۍ، تِم چھِ کھَے کھیٚمٕتۍ۔ لون مین چھِ یِوان، تِم بِچٲرۍ کیٛاہ کَرَن تَتھ؟ بیٚیہِ گوٚژھ اَسہِ آب۔ تہٕ باقٕے ہسا چھِنہٕ اَسہِ کٕہٕنۍ سہوٗلیت تہِ گورمٮ۪نٛٹٕچ۔ ییٚمہِ ساتہٕ روٗد یا شیٖن پٮ۪وان چھُ، تَمہِ ساتہٕ کُس حالات چھِ تۄہہِ گژھان؟ اَسہِ حظ چھِ سُہ حالات گژھان کہِ اَسہِ چھِ زَن کُنہِ بدل لداخ تہِ اَپورُے بَسان پَتہٕ، ییٚلہِ نہ چھُ یور اورُک ہٮ۪کان کانٛہہ یِتھ، نہ چھِ أسۍ کُن گامَس منٛز ہٮ۪کان گٔژھِتھ۔ کُنہِ چھِنہٕ اَسہِ پَیی لَگان، اَما أسۍ چھا زِندٕ کِنہٕ مۄردٕ۔ بیٚیہِ ہسا تھٔکۍ أسۍ، کانٛہہ دفتر، کانٛہہ گورمٮ۪نٛٹ تہِ اَسہِ ترٛٲو نہٕ اپیٖل کرنہٕ بغٲر کہِ اَسہِ دیٖتو کٔدٕل، سڑک، آب، ہُہ یہِ، کِہیٖنۍ چھِنہٕ دِوان۔ اَسہِ ہسا چھِ وۄنۍ یِہوٚے اپیٖل کران کہِ اَسہِ ہسا دیٖتو کینٛہہ، سون تہِ بوٗزتو خۄدا صٲبنہِ۔ مسلہٕ، ساروی کھۄتہٕ بوٚڑ مسلہٕ حظ چھُ روڈُک تہٕ پُل چھُنہٕ اَسہِ کِہیٖنۍ، کٔدٕل، تِکیٛازِ سٲنۍ بَچہٕ چھِ آسان یِم سکوٗل گژھان، یہِ چھِ پرٛایمری سکوٗل، پرٛایمری پَتہٕ چھُ تِمَن ضروٗری پٮ۪وان باقٕے مِڈل سکوٗل یا ہاے سکوٗلَس منٛز پٮ۪وان سَر گژھُن۔ پَتہٕ ییٚلہِ حظ اَسہِ شیٖن چھُ آسان زیادٕ، تَمہِ وِزِ تہِ چھِنہٕ سٲنۍ بَچہٕ ہٮ۪کان سکوٗل گٔژھِتھ کِہیٖنۍ، یا آب آسہِ، سہلاب آسہِ، یا ییٚلہِ شیٖن چھُ مارٕچ اپریلَس منٛز وٮ۪گلان، تِمَن دۄہَن چھُنہٕ سٲنۍ بَچہٕ ہٮ۪کان سکوٗل گٔژھِتھ کِہیٖنۍ، تِکیٛازِ تَتھ ہسا چھُ آسان آڑَس واریاہ زیادٕ آب، اَمہِ کِنۍ چھِنہٕ سٲنۍ بَچہٕ ہٮ۪کان باقیَن گامَن منٛز، باقیَن سکوٗلَن منٛز گٔژھِتھ حظ کِہیٖنۍ۔ تہٕ تَمہِ علاوٕ حظ چھُ سون یُس یہِ سکوٗل چھُ، اَتھ چھُنہٕ چار دیواری کِہیٖنۍ، تِکیٛازِ اَتھ چھُ آسان سرپہٕ سُنٛد یا ہوٗن یا کانٛہہ چیٖز ہیٚکہِ اَسہِ بَچہِ ییٚلہِ آنٛگنَس منٛز آسہِ کینٛہہ، اَتھ ہسا گوٚژھ چار دیواری تہِ آسٕنۍ۔ تَمہِ علاوٕ حظ چھُ سَر اَسہِ یُس یہِ گامَس منٛز کوچہِ چھِ آسان کانٛہہ، حالانکہِ بَنٲیِکھ تہِ واریاہ کوچہِ، مگر تَمہِ پَتہٕ تہِ چھِ واریاہ کوچہِ بَناونٕچ سَر ضوٚرَتھ۔ اَہَن حظ۔ کیٛاہ چھِ اپیٖل سرکارس؟ اَسہِ چھِ سرکارَس یِہوٚے اپیٖل کہِ یَتھ ہسا یُس یہِ گٔر میٚژ چھِ، اَتھ ہسا گژھِ کوچہِ ووچہِ آسٕنۍ، ییٚمہِ پٮ۪ٹھ زَن پَکُن بَنہِ ہا۔ اَتھ چھُنہٕ بَنان، ییٚلہِ معموٗلی روٗد پٮ۪وان، پَکُن چھُنہٕ بَنان کِہیٖنۍ۔ تہٕ خاص کر سون ساروی کھۄتہٕ بوٚڑ مسلہٕ چھُ سَر یِہوٚے، اَسہِ گوٚژھ روڈ تہٕ یہِ پُل آسُن۔ أسۍ چھِ گورمٮ۪نٛٹَس کران گُلۍ زٕ گٔنٛڈِتھ اپیٖل کہِ سون یہِ مسلہٕ کٔرۍتو حل، تاکہِ سانہِ یِمَن بَچَن ہُنٛد مُستقبِل گژھِ ہا نہٕ خراب کِہیٖنۍ سَر۔ تَمہِ ییٚمہِ ساتہٕ الیکشن چھُ آسان، یِم سیٲسی لیڈر چھِ، تِم چھا ووٹ ییٚتہِ حٲصِل کران؟ تِم حظ چھِ یِوان، ییٚتہِ حظ چھِ برابر 100% ووٹ تہِ گژھان۔ تِم حظ چھِ تَمے ساتہٕ اَسہِ پَنُن روے ہاوان، ییٚمہِ وِزِ تِمَن ووٹُک ضروٗرت آسہِ۔ ییٚلہِ ووٹ مۄکلے، پَتہٕ تِم تہِ نہٕ کانٛہہ، اَسہِ تہِ نہٕ کانٛہہ۔ پَتہٕ اگر فون تہِ کَرو، وقتی طور چھُنہٕ فون تہِ سَر تِم تُلان کِہیٖنۍ۔ مےٚ چھُ ناو وزیر اختر۔ اَسہِ چھِ یِہوٚے پرٛابلِم کٔدلُک تہٕ بیٚیہِ سڑکٕچ۔ اَسہِ چھِ زیادٕ کھۄتہٕ زیادٕ یہِ پرٛابلِم چھِ اَسہِ، اَسہِ گژھِ یہِ حل گژھُن۔ کیٛازِ اگر شیٖن چھُس پٮ۪وان، اگر سڑک آسن، مشیٖن یِیَن کینٛہہ، تِم تُلن شیٖن یا کینٛہہ، اَسہِ چھِ شیٖنہٕ منٛز تہِ بنٛد گژھان۔ سہلاب منٛز چھِ اَسہِ ٲس آلریڈی بنٛدٕے، تہٕ شیٖنہٕ منٛز تہِ چھِ اَسہِ بنٛدٕے گژھان، کیٛازِ سڑکٕے چھِنہٕ۔ اَسہِ چھِ گورمٮ۪نٛٹسٕے اپیٖل کران کہِ اَسہِ گژھِ یہِ سڑک آسُن، یہِ کٔدٕل گژھِ بَنُن اَسہِ۔ بیٚیہِ سارنٕے جایَن چھِ کٔدٕل چھِ، باضابطہٕ سڑک چھِ، اَسہِ چھِنہٕ کینٛہہ۔ أکیٛاہ اَسہِ چھِ کوچ چھِ، تِم تہِ چھِ خراب، نہ اَسہِ کٲنٛسہِ چھُنہٕ یور توجہ دیُتمُت یِمَن کوچَن کُن، یَتھ بستی کُن چھُنہٕ کٲنٛسہِ توجہ دیُتمُت۔ تہٕ اَسہِ چھِ یہِ گورمٮ۪نٛٹسٕے اپیٖل کران کہِ اَسہِ گژھِ یہِ مسلہٕ حل گژھُن۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ یِم ٲسۍ اَسہِ سۭتۍ ییٚتِکۍ مُقٲمی لُکھ موٗجوٗد۔ یِہُنٛد وَنُن چھُ یہِ کہِ یُس یہِ علاقہٕ چھُ، یہِ آو نظر انداز کرنہٕ۔ اگرچہِ ہر الیکشنس منٛز سیٲسی لیڈر یور یِوان چھِ تہٕ ووٹ چھِ حٲصِل کران، مگر تَمہِ پتہٕ چھِنہٕ تِم نظرِ گژھان کِہیٖنۍ، ییٚمہِ سۭتۍ یہِ علاقہٕ واریاہ پتھ روٗد۔ یِہِنٛز چھِ سرکارس یِہوٚے اپیٖل کہِ یُس یہِ علاقہٕ چھُ، یَتھ کُن گوٚژھ یُن توجہ دِنہٕ۔ خاص کر یُس یَتھ بوٚڑ مسلہٕ چھُ، سُہ چھُ کٔدلُک۔ یہِ کٔدٕل گوٚژھ یَتھ نالَس پٮ۪ٹھ یُن دِنہٕ، تاکہِ یِمَن روزِ ہا رٲبطہٕ باقیَن علاقَن سۭتۍ۔ سۭتۍ سۭتۍ اگر أسۍ کَتھ کَرو، ییٚتہِ چھُ پرٛایمری سکوٗل تہٕ پرٛایمری پَتہٕ چھِنہٕ بَچہٕ پرٛایمری پَتہٕ چھُ بَچَن پٮ۪وان دوٚیمٮ۪ن جایَن گژھُن تہٕ مگر تِم چھِنہٕ پَتہٕ گٔژھِتھ ہٮ۪کان کِہیٖنۍ، کیٛازِ تِہِنٛز تعلیٖم تہِ چھِ مُتٲثِر گژھان۔ یِہِنٛز چھِ سرکارَس ڈِمانٛڈ کہِ جلد از جلد تُلِن اقدام تہٕ یَتھ علاقَس کُن دِیِن پَنُن خاص توجہ۔ بہٕ چھُس سید منظور، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، گُتروٗ۔ نیوز 18 JKLH کِس گراؤنڈ رپورٹ کِس أزکِس شمارس منٛز تمام وٕچھن والٮ۪ن ناظریٖنن استقبال۔ آز چھِ أسۍ ضلع بنڈپور کِس شِلوت علاقس منٛز آمٕتۍ تہٕ شِلوت علاقس منٛز چھِ ییٚتہِ کٮ۪ن مُقٲمی لُکن ہٕنٛز شکایت کہِ دٔریاے جہلمس پٮ۪ٹھ ہسا گٔے پٔتِم 8 ؤری، ییٚتہِ آیہِ أکِس کٔدلس سنگِ بُنیاد ترٛاونہٕ، کینٛہہ پٔرسنٹ گٔے کٲم، مگر سُہ کٔدل چھِ بالکل یِتھے پٲٹھۍ، تَمہِ پتہٕ گٔے نہٕ اَتھ کٕہٕنۍ پیش رفت۔ تہٕ 2008، 8 ؤری برونٛہہ یُس یہِ کٔدل تعمیٖر کرنُک گورنمنٹن اکھ اِنِشیٹِو تُجے، یہِ اوس کنیکٹ کران ضلع گاندربل تہٕ ضلع بنڈپورِ کٮ۪ن مُختٔلِف علاقن لوٗکن۔ یِمن اوس پانہٕ ؤنۍ آمد و رفت، یپٲرۍ چھُ بِزنس، بیٚکہِ طرفہٕ چھِ سکوٗلز، تعلیٖمی ادارٕ، مگر بیٚیہِ سایڈٕ یِم لُکھ چھِ، یِمن چھُ یور پٮ۪وان ریگوٗلر ترُن۔ تہٕ یہِ کٔدل نہٕ بننہٕ کہِ سبب چھِ یِمن واریاہ زیادٕ مُشکِلات ویترٕنۍ پٮ۪وان۔ آز آیہِ أسۍ یَتھ علاقس منٛز، ییٚتہِ کٮ۪ن مُقٲمی لُکن سۭتۍ کرو کتھ تہٕ یِمن نِش یژھو زانُن کہِ کیٛاہ حالت چھِ اَمِچ تہٕ کیٛازِ چھَنہٕ اَتھ کٲم یِوان کرنہٕ تہٕ یِمن کۭتیٛاہ مُشکِلات چھِ ویترٕنۍ پٮ۪وان۔ ؤلِو تۄہہِ تامَتھ واتناوو۔ یُس یہِ سون علاقہٕ چھُ، سوناواری علاقہٕ، ڈسٹرکٹ بانڈی پوراہَس سۭتۍ چھِ وابستگی۔ تہٕ یہِ ٲس اکھ دیریٖنہ مانٛگ ییٚتہِ کِس عوامَس کہِ تِم ٲسۍ وَنان، یَتھ ہسا گٔژھ دٔریاے جہلِمَس کنیکٹِوِٹی میلٕنۍ، یُس أسۍ گاندربلَس تہٕ یَتھ ضلعہٕ بنڈپوٗرِس پانہٕ ؤنۍ لُکَن ہُنٛد یُن گژھُن، سُہ گژھِ ہا آسان۔ پَتہٕ ترٛایے کینٛہہ کال برونٛہہ، 5-8 ؤری گٔے یَتھ کٔدلَس، یُس سنٛگِ بُنیاد آو ترٛاونہٕ، دوٚپُکھ، یہِ ہسا یہِ کٔدٕل بَناونہٕ، اَمہِ سۭتۍ یُس لُکَن ہٕنٛز مُشکِلات چھِ، یہِ گژھِ واریاہ کَم۔ مگر چوٗنٛکہِ سنٛگِ بُنیاد آو ترٛاونہٕ، تَمہِ پَتہٕ چھُنہٕ نہ چھُ کنٹریکٹرٕے نوٚن، نہ چھُ R&B اَتھ، مطلب، سُہ اِنٹرٛسٹ ہاوان کہِ یِم کَرَن اَتھ کٲم سٹارٹ۔ بَڑٕ مُشکِلاتَن ہُنٛد سامنہٕ چھُ پٮ۪وان کَرُن کہِ وٕنکیٚنَس چھِ ییٚتہِ پٮ۪ٹھ گاندربل ڈسٹرکَس منٛز سٲنۍ بَچہِ گژھان، تِمَن چھِ ناوَن منٛز پٮ۪وان گژھُن۔ ییٚمہِ ساتہٕ نہٕ آب زیادٕ آسہِ، مُشکِلات چھِ گژھان واریاہ کہِ خطرات چھِ آسان کہِ اورٕ یورٕ گوٚژھ نہٕ کینٛہہ گژھُن، کٲنٛسہِ بَچَس، بُزرگَس یا کینٛہہ، سُہ گوٚژھ نہٕ آبَس منٛز گژھُن، باقٕے چیٖز چھِ آسان۔ تہٕ یُس وۄنۍ بِزنِسُک مسلہٕ چھُ، واریاہ چھِ اورٕ علاقٕکۍ پٮ۪ٹھ یِمَن یور چھِ آسان یُن گژھُن، کارٕبار، پیشاوار یا یِم تہِ نوکری پیش چھِ، تجارت پیش چھِ، تِمَن چھُ یُن گژھُن آسان۔ یہِ بَنہِ ہا تِہِنٛدِ خٲطرٕ اَکھ بَڑٕ اَکھ، یُس یَتھ أسۍ وَنو کہِ یہِ مین کنیکٹِوِٹی۔ مگر چوٗنٛکہِ بدقسمتی چھِ، 2014-15 آس پاسَس منٛز گٔیے اَتھ لگ بگ سنٛگِ بُنیاد، تَمہِ پَتہٕ تہِ وٕچھ نہٕ اَتھ پَتہٕ کِہیٖنۍ، اَتھ گژھِ ہا فٔردَر کٲم۔ نہ آو کانٛہہ ڈِپارٹمنٹٕے، نہ آو کنٹریکٹرٕے۔ یِم مُشکِلات کیٛاہ چھِو تُہۍ یَژھان؟ واریاہ چھِ مُشکِلات لُکَن کہِ یُنَس گژھنَس چھِ پرٛابلِم گژھان۔ اگرے کٲنٛسہِ بٮ۪مار آسہِ کانٛہہ اَپٲرۍ مےٚ، تٔمِس آسہِ یور یُن، واریاہ مُشکِلات چھِ تٔمِس گژھان، سُہ چھُنہٕ ہٮ۪کان ٹایمَس پٮ۪ٹھ وٲتِتھ۔ لہذا چھِ گُزٲرِش ڈسٹرکٹ ایڈمنسٹریشن بانڈی پورہَس یا یُس R&B Sumbal چھِ، تِمَن چھِ گُزٲرِش کہِ یَتھ گوٚو واریاہ ٹایم اِناگریٹ کٔرِتھ، مگر کٲم چھَنہٕ گژھان کِہیٖنۍ، لہذا اَتھ لٲگۍتو کٲم تاکہِ لُکَن ہُنٛد یُن گژھُن گژھِ آسان۔ یَتھ حظ گٔے 8 ؤری زیادٕ مےٚ باسان، تہٕ یَتھ چھَنہٕ کٲم تہِ چَلان کِہیٖنۍ۔ یِم یَتھ کَنسٔرٕن ڈِپارٹمنٹ چھِ، تِم چھِ یَتھ لیزی، یِہوٚے یِوان کُنہِ ساتہٕ تہٕ کُنہِ ساتہٕ نہٕ کِہیٖنۍ۔ یہِ چھُ أتھی پَڑا، لُکَن تہِ چھِ ییٚمہِ سۭتۍ سَختی تہٕ یَتھ علاقَس تہِ چھِ سَختی، کیٛازِ یِمو چھُ یَپٲرۍ تھوٚومُت کارخانہ چھٔکرٲیِتھ، صرف کٔدٕل ہسا چھُ تیار، تیار کیار چھُنہٕ کُنے یہِ۔ مُشکِلات کۭتیٛاہ چھِ پٮ۪وان واتٕنۍ اَپارِ یِم علاقَن یَپٲرۍ مےٚ؟ واریاہ حظ، واریاہ مُشکِلات چھِ یَتھ۔ یَتھ حظ چھِ خطرناک مُشکِلات، کیٛازِ یَتھ چھُ ژیٖرۍ یِوان یورٕ گاڑِ منٛز نفر، تٔمِس چھُنہٕ بِچارَس بَنان پَتہٕ لِفٹَے، سُہ چھُ ہٮ۪کان بِچور اَپٲرۍ یِم اَپارے ہیٚکہِ روٗزِتھ، یَپٲرۍ یِم یَپارے بٮ۪مار پیٚیہِ، تٔمِس چھِ مُشکِلات واریاہ پٮ۪وان یَتھ۔ کیٛاہ ڈِمانٛڈ روزِ، کیٛاہ گُزٲرِش روزِ؟ گُزٲرِش حظ چھِ اَتھ کَنسٔرٕن ڈِپارٹمنٹَس کہِ بیٚیہِ گورمٮ۪نٛٹَس، خاص کٔرِتھ وٕنکہِ کِس گورمٮ۪نٛٹَس کہِ یَتھ لٲگۍتَن کٲم، یَتھ مۄکلٲوتَن یہِ کٲم، اَسہِ تہِ گژھِ آسٲیِش۔ مگر کٔدل چھِ یِوان گۄزوما۔ ٹھیٖک۔ جناب علی، یَتھ کیٛاہ سا گٔے آز 12 ؤری گٔے یَتھ وٕنِس تامَتھ کٲم چَلان، مگر کٲم چھَنہٕ چَلان یَتھ کِہیٖنۍ۔ جناب علی، یَتھ کیٛاہ سا چھِ وٕنکیٚنَس مان ژٕ رۄپیہِ منٛز 4 اَنہٕ کٲم گٔمٕژ، 12 چھِنہٕ یَتھ گٔمٕتۍ وٕنہِ کِہیٖنۍ، تِکیٛازِ ییٚتہِ چھِ واریاہ لُکَن مُشکِلات گژھان، خاص طور سکوٗل بَچَن۔ سکوٗل بَچَن چھِ پٮ۪وان بِچارَن منٛزٕ پایدٔلۍ سفر کَرُن، گَرا شٲدۍ پوٗرۍ کِنۍ، گَرا سُمبٕلۍ کِنۍ، تِکیٛازِ ناو چھَنہٕ آسان ایٚویلیبٕل منٛزٕ کِہیٖنۍ۔ یہِ چھِ آسان منٛزٕ پھٕٹمٕژ، منٛزٕ چھِ آسان یَلہٕ گٔمٕژ، منٛزٕ چھِ آسان تار ژھیٚنمٕژ، واریاہ مُشکِلات چھِ گژھان اَسہِ۔ جناب علی، وۄنۍ چھِ سٲنۍ گُزٲرِش یِہوٚے، کٲشِر پٲٹھۍ، یَتھ گژھِ پھٹو پھٹ فوری طور گژھِ کٲم لَگٕنۍ یَتھ۔ ناظریٖن، تۄہہِ وٕچھِو، اَسہِ کٔر کینٛژَن مُقٲمی لُکَن سۭتۍ کَتھ، یِہُنٛد یَپٲرۍ یُن گژھُن چھُ ڈیلی یا یِم ییٚتہِ روزان چھِ، یِہُنٛد وَنُن چھُ کہِ JKPCC یۄس چھِ کَنسٹرٛکشَن ایجنسی، تِمو تُل یَتھ 2014 منٛز، اِناگریٹ کوٚرُکھ یہِ برٛج۔ تَمہِ پَتہٕ گٔے اَتھ کینٛہہ پٔرسَنٛٹ کٲم، مگر کٲم رُکے اِن the mid وے، تہٕ ییٚمہِ کہِ وجہ سۭتۍ یہِ کٔدٕل یِتھَے پٲٹھۍ چھُ، اَتھ چھَنہٕ کٕہٕنۍ پرٛوگرٮ۪س گژھان، کٕہٕنۍ پیش رفت گژھان۔ نتیٖجتاً یِم گاندربل ضلعٕکۍ کٔہیا گام چھِ یا ضلعہٕ بنڈپوٗرٕکۍ واریاہ زیادٕ گام چھِ، یِمن ٲس پانہٕ ؤنۍ کنیکٹِوِٹی، یِمن گوٚو سٲلِم کنیکٹِوِٹی گٔے ٹھپ۔ یِمن چھِ پٮ۪وان وٕنکیٚنَس ناوَن منٛز تَرُن تہٕ واریاہ زیادٕ مُشکِلات چھِ لُکَن ویترٕنۍ پٮ۪وان۔ یِم چھِ کران گُزٲرِش کہِ یۄس JKPCC construction agency چھِ، تِم تُلَن اَتھ معاملَس منٛز کانٛہہ پیش رفت، کرن اَتھ لاگن کٲم، اَتھ کرن اَمِچ تکمیٖل اَنن انجام، تاکہِ لُکَن ہٕنٛز یِم مُشکِلات چھِ تِم گژھن کم تہٕ تِمن میلہِ راحت۔ أسۍ تہِ کرو یہِ توقع کہِ یہِ رپورٹ شایع گژھنہٕ پتہٕ یی انتظامیہ حرکتس منٛز تہٕ اَتھ پٮ۪ٹھ کرن فوری طور کٲم شروٗع، تاکہِ لُکن یۄس کنیکٹِوِٹی چھِ سۄ گژھِ بحال تہٕ مزیٖد مُشکِلات پٮ۪ن نہٕ ویترٕنۍ کِہیٖنۍ۔ نیوز 18 خٲطرٕ شِلوت سوناواری پٮ۪ٹھ ساجد رسول۔